أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الذي له ملك السماوات والأرض ولم يتخذ ولدا ولم يكن له شريك في الملك وخلق كل شيء فقدره تقديرا. واتخذوا من دونه آلهة لا يخلقون شيئا وهم يخلقون ولا يملكون لأنفسهم ضرا ولا نفعا ولا يملكون موتا ولا حياة ولا نشورا. آمنت بالله، صدق الله مولانا العظيم. یہِ چھُ سورہ فرقان، ییٚمہِ کہِ اَسہِ ابتدٲیی آیات مبارکہ تلاوت کٔرۍ۔ یَتھ سوٗرس متعلق چھِ ابتدٲیی تعلیٖمات یِمَے کہِ یہِ سوٗرٕ چھُ نبی پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ ہجرت برونٛہہ مکی دورس منٛز نٲزِل سپُدمُت۔ بلکہِ مفسرین چھِ یہِ کتھ بیان کران کہِ یہِ سوٗرٕ چھُ نبی پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ ہجرت برونٛہہ کمٕے 2-3 رٮ۪تھ برونٛہہ چھُ یہِ سوٗرٕ نٲزِل سپدان۔ اور اَمہِ پتہٕ چھِ نبی پاک صلی اللہ علیہ وسلم مدینۃ المنورہس کُن ہجرت فرماوان۔ دوٚیِم کتھ چھِ یتھ سوٗرس متعلق یِہوٚے کہِ یِم مکی دورٕکۍ بُنیٲدی یِم علامتہٕ چھِ سمجھنہٕ خٲطرٕ، یتھ بُنیادس پٮ۪ٹھ أسۍ یہِ ہٮ۪کو ؤنِتھ کہِ یہِ ہسا چھُ مکی سوٗرٕ۔ مکی سوٗرس منٛز چھِ بُنیٲدی علامتہٕ یِمے آسان کہِ تتھ منٛز چھِ توحیٖدس متعلق کتھ یِوان کرنہٕ، یعنی کُن خۄدایہِ سٕنٛز، کُن اللہ تعالیٰ سٕنٛز کٔرِو یتھ کایناتس منٛز عبادت۔ اور دوٚیِم کتھ چھِ، بُنیٲدی کتھ یۄس مکی سوٗرن منٛز یِوان کرنہٕ چھِ، سۄ چھِ یہِ کہِ رسالت، یعنی نبی پاک صلی اللہ علیہ وسلم مٲنِن بحیثیت رسول، یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ منتخب آو کرنہٕ، أمِس اِنسانَس سۄ ذِمہ دٲری یاد پاونہٕ خٲطرٕ، ییٚمہِ خٲطرٕ یہِ اِنسان یَتھ کایناتَس منٛز اَننہٕ آو۔ ترٛیٚیِم کَتھ چھِ مکی سوٗرٕچ یہِ علامت آسان کہِ اَتھ منٛز چھُ آسان ٲخرتُک تذکرٕ، یعنی أمِس اِنسانَس چھُ یِوان وَننہٕ، اے اِنسانہٕ، ژٕ چھُکھ نہٕ یَتھ کایناتَس منٛز ہمیشہِ ہمیشہِ خٲطرٕ کینٛہہ۔ یہِ دعویٰ کریو، چانہِ برونٛہہ کریو یہِ دعویٰ کُنہِ ساتہٕ فرعونن تہِ، کُنہِ ساتہٕ کریو نمروٗدن تہِ، کُنہِ ساتہٕ کریو بڑیو بڑیو طاقتو یہِ دعویٰ کہِ أسۍ چھِ بذاتِ خۄد ییٚمہِ کایناتٕکۍ أکہِ خۄدا۔ لیکن یِم وقتٕکۍ اُتار چڑاو آے، تِمو دیُت یہِ پانے یہِ کتھ ثٲبت کٔرِتھ کہِ ییٚمہِ کایناتُک چھُ کُن خۄداے، سُہ چھُ وحدہ لا شریک۔ اور یِمو وقتی اعتبار خۄدٲیتُک دعویٰ کوٚر، تِمن گوٚو پتہٕ ٲخرس پٮ۪ٹھ پانے اتھ کتھِ پٮ۪ٹھ افسوس کہِ اسہِ پزِ ہے نہٕ یہِ کرُن کینٛہہ۔ تِکیازِ فرعونن تہِ ووٚن ٲخرس پٮ۪ٹھ، "آلآن وقد عصیت"، وۄنۍ چھُس بہٕ یہِ کتھ تسلیٖم کران کہِ مےٚ گٔے غلطی۔ لیکن رۄبن ووٚنُس کہِ وۄنۍ چلہِ نہٕ یہِ چون یہِ عذر، چلہِ نہٕ وۄنۍ کینٛہہ۔ لہذا مکی دورٕکۍ چھِ بُنیٲدی سِمبل تہٕ علامات یِمے آسان، توحیٖد، رسالت تہٕ آخرت۔ لہذا یُس یہِ سوٗرٕ چھُ، ییٚمہِ سوٗرٕچ ابتدا تہِ چھِ اَمے توحیٖدٕ سۭتۍ آمٕژ، ییٚمِچ ابتدا کرنہٕ۔ یۄس ییٚمیُک گۄڈٕنیُک آیہِ مُبارکہ چھُ، اللہ تعالیٰ فرماوان، تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا۔ بڑٕ بابرکت چھِ سۄ ذات، الذي نزل الفرقان، ییٚمۍ اللہ تعالیٰ ہن فرقان نٲزِل کوٚر، على عبده، پننِس بندس پٮ۪ٹھ، ليكون للعالمين نذيرا، تاکہِ سُہ بنہِ تمام دُنیاہس خٲطرٕ خبردار کرن وول اور کھوژناون وول۔ یتھ گۄڈٕنِکِس آیہِ مُبارکس منٛز چھِ زٕ ترٛےٚ الفاظ یِم اسہِ پزن سمجھِنۍ۔ گۄڈٕنیُک چھُ تبارک، تہٕ یُس امیُک روٗٹ وٲرڈ چھُ، سُہ چھُ اصلی بارک۔ یِتھ کٔنۍ أسۍ الفاظ استعمال چھِ کران، بارک اللہ، اللہ تعالیٰ کٔرِن برکت۔ تہٕ امیُک روٗٹ وٲرڈ چھُ یِہوٚے۔ اور اگر أسۍ اتھ، یُس امیُک یہِ روٗٹ وٲرڈ چھُ، اتھ منٛز چھِ زٕ معنی یِوان لبنہٕ۔ اکھ چھُ اتھ منٛز اضافہٕ یِوان لبنہٕ اور بیٚیہِ چھُ اتھ منٛز برکت یِوان لبنہٕ، ہُرٮ۪ر یِوان لبنہٕ۔ یُس یہِ بارک، یِم امِکۍ الفاظ چھِ۔ تِکیازِ اگر أسۍ امہِ کِس ابتداہس کُن گژھو، عربیس منٛز چھِ ونان برکہ۔ عربیس منٛز چھِ ونان برکہ ناگس تہِ، ییٚمہِ ناگہٕ منٛز سۄ ترٛیش چھِ نیران۔ تِکیازِ اگر أسۍ تمہِ خٲطرٕ یہِ، یُس عربیس منٛز امہِ خٲطرٕ یہِ لفظ یُس استعمال چھُ گژھان، اتھ منٛز چھِ دۄنوَے معنی یِوان لبنہٕ، یعنی زیادتی تہِ یِوان لبنہٕ اور برکت تہِ یِوان لبنہٕ۔ یعنی عربیس منٛز امہِ خٲطرٕ یُس برکہ لفظ استعمال چھُ گژھان۔ لہذا قرآنِ پاکس منٛز چھُ یُس بارکہ، یہِ چھُ ییٚتھس تبارکہ چھُ، بارکہ چھُ، یہِ چھُ پرٛٮ۪تھ جایہِ۔ ییٚتھس سورہ ملکس منٛز أسۍ پران چھِ، تتھس تہِ چھُ تبارک الذی بیدہ الملک۔ بڑٕ بابرکت واجِنۍ چھِ سۄ ذات، ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز یہِ بادشاہت چھِ۔ یعنی اتھ منٛز چھِ یِم دۄنوَے یِم معنی یِوان لبنہٕ۔ تِکیازِ رۄبٕے چھُ سۄ ذات یُس پرٛٮ۪تھ کُنہِ چیٖزس منٛز یِمن دۄن صفتن ہُنٛد اضافہٕ ہیٚکہِ کٔرِتھ۔ تِکیازِ ییٚمِس تہِ أسۍ ییٚکہِ کُنہِ ساتہٕ دُعا چھِ دِوان، تٔمِس چھِ أسۍ وَنان کہِ اللہ تعالیٰ کٔرِنے برکت، عمرِ کٔرِنے برکت، فلٲنۍ چیٖزس منٛز کٔرِنے برکت۔ تہٕ ییٚمہِ اعتبار چھِ یِم، یعنی دُعا، ییٚمہِ اعتبار تہِ أسۍ یِم دُعا کران۔ تہٕ یہِ چھُ تبارک الذی نزل الفرقان، تِکیازِ اگر أسۍ قرآنِ پاک اعتبار تہِ مختلف اوقاتن منٛز یہِ آیہِ مبارک وٕچھو، ییٚمہِ ساتہٕ حضرت عیسیٰ علیہ الصلوۃ والسلام پننہِ ماجہِ ہٕنٛز پاکی چھِ بیان کران، ییٚمہِ ساتہٕ عیسیٰ علیہ الصلوۃ والسلامن ہٕنٛزِ ماجہِ پٮ۪ٹھ غلط تہمت چھِ یِوان لاگنہٕ، ییٚمہِ ساتہٕ عیسیٰ علیہ الصلوۃ والسلام تُہنٛدِس شِکمس منٛز چھُ آسان اور پتہٕ چھُ عیسیٰ علیہ الصلوۃ والسلام 9 ریٚتۍ دُنیاہس منٛز یِوان۔ اور احادیث مبارکن منٛز چھِ یہِ وضاحت کہِ کینٛہہ بچہِ چھِ دُنیاہس منٛز تِم تہِ یِمو أتھۍ دۄد چٮ۪وٕنہِ عمرِ منٛزٕے چھِ ابتداہس منٛزٕے کتھ کٔرمٕژ۔ تتھ منٛز چھُ عیسیٰ علیہ الصلوۃ والسلام تہِ یِوان۔ اور تتھ منٛز چھُ اکھ سُہ بچہِ تہِ یِوان، ییٚمہِ ساتہٕ سُہ اکھ ظٲلِم بادشاہ تِمن تتھ خندقس منٛز چھِ تراوان، اتھ بُنیادس پٮ۪ٹھ کہِ تِمو چھُ أکِس عظیٖم پیغمبرس پٮ۪ٹھ آسان ایمان اوٚنمُت اور کُن خۄدایس پٮ۪ٹھ آسان ایمان اوٚنمُت۔ تٔمِس ماجہِ چھُ آسان سُہ بچہِ تمہِ ساتہٕ کھۄنہِ کٮ۪تھ اور سۄ چھِ موج آسہِ تمہِ ساتہٕ پننِس بچہِ سٕنٛدِس محبتس منٛز تہِ آسہِ سۄ تمہِ ساتہٕ ودان کہِ بچس تہِ چھُ اتھ نارس منٛز گژھُن اور مےٚ تہِ چھُ نارس منٛز گژھُن۔ لیکن تٔمِس بچس تہِ چھُ تمہِ ساتہٕ اللہ تعالیٰ زبان دِوان۔ اور سُہ بچہِ چھُ پننہِ ماجہِ ونان، "اصبری یا اماں، اے موج، ژٕ کر صبر، تِکیازِ چون ٹھِکان چھُ ییٚمہِ پتہٕ جنت۔ ژٕ چھکھ کامیاب، ژٕ چھکھ نہٕ ناکام کینٛہہ۔" یعنی اللہ تعالیٰ چھُ أمِس بچس امہِ ساتہٕ زبان دِوان۔ یِتھے کٔنۍ چھُ اتھ عمرِ منٛز عیسیٰ علیہ الصلوۃ والسلامن تہِ امہِ ساتہٕ اللہ تعالیٰ زبان دِوان۔ اور سُہ کنورسیشن چھُ اللہ تعالیٰ قرآنِ پاکس منٛز سورہ مریمس منٛز اللہ تعالیٰ بیان کران۔ اللہ تعالیٰ چھُ ونان کہِ یِم مختلف تِم آیات چھُ اللہ تعالیٰ بیان کران۔ اللہ تعالیٰ ونان کہِ حضرت عیسیٰ علیہ الصلوۃ والسلام چھُ اتھ شیٖر خارگی اتھ عمرِ منٛز ونان کہِ میٲنۍ یۄس یہِ مریم، یۄس یہِ موج چھِ، یہِ ہسا چھِ پاکیزٕ موج۔ یہِ چھَنہٕ، نعوذ باللہ، چھَنہٕ یہِ کانٛہہ بد کردار موج کینٛہہ۔ یِتھ کٲٹھۍ اللہ تعالیٰ سورہ نورس منٛز حضرت عائشہ رضی اللہ عنہا تِہنٛز پاکی چھُ بیان کران، یِتھے کٲٹھۍ چھُ اللہ تعالیٰ سورہ مریمس منٛز حضرت مریم علیہا الصلوۃ والسلامن ہٕنٛز پاکی بیان کران۔ اور پاکی چھُ بیان کران حضرت عیسیٰ علیہ الصلوۃ والسلامن ہٕنٛدِ زبانِ مبارکہٕ کہِ ذٔریعہٕ۔ ہوٚتتھس چھُ اللہ تعالیٰ پانے کران اور ییٚتتھس چھُ عیسیٰ علیہ الصلوۃ والسلامن ہٕنٛدِ زبانِ مبارکہٕ کہِ ذٔریعہٕ مریم علیہا الصلوۃ والسلامن ہٕنٛز پاکی بیان گژھان۔ لہذا اتھ بنیادس پٮ۪ٹھ چھِ سۄ آیت تہِ، ییٚمہِ ساتہٕ عیسیٰ علیہ الصلوۃ والسلام ونان، "انی عبد اللہ آتانی الکتاب وجعلنی نبیا وجعلنی مبارکا"، مبارکا لفظ چھُ اتتھس استعمال گژھان۔ یعنی بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ۔ وجعلنی الکتاب، امی اللہ تعالیٰ ہن کٔر مےٚ وۄنۍ یہِ کتاب عطا، یۄس تٔمِس اللہ تعالیٰ ہن انجیل عطا کٔر۔ وجعلنی مبارکا، اور امی اللہ تعالیٰ ہن بنووُس بہٕ بابرکت۔ اور یُتھُے یِہوٚے برکتٕکۍ یِم انوارات أسۍ وٕچھو، یُتھُے نبی پاک صلی اللہ علیہ وسلمن ہُنٛد دورِ مبارک چھُ آسان، یُتھُے کُنہِ ساتہٕ صحابہ کرامن تریشہِ ہٕنٛز کُنہِ غزوس منٛز قلت چھِ گژھان، اکہِ ساتہٕ چھِ صحابہ کرامن نِش کمٕے تریش آسان، نبی پاک صلی اللہ علیہ وسلم چھِ صحابہ کرامن ونان کہِ اے صحابہ، یہِ تریش أنِو یوٗرۍ۔ اور نبی پاک صلی اللہ علیہ وسلم چھِ تتھ منٛز پنُن انگشتِ مبارک چھِ تتھ منٛز ییٚکیٛاہ تراوان، اور یتھ تریش چھِ تتھ منٛز چھُ اللہ تعالیٰ تیٖژاہ برکت عطا کران۔ سٲری یِم صحابہ چھِ آسان، تِم چھِ سیراب گژھان، اور یِم تِمن سۭتۍ جانور چھِ آسان، تِم تہِ چھِ سیراب گژھان، اور یۄس سۄ تریش چھِ آسان، سۄ چھِ برابر پتہٕ تیٖژاہ روزان، ییٖژاہ سۄ موٗجوٗد چھِ آسان۔ گویا کہِ امہِ اعتبار تہِ چھِ أسۍ ییٚکیٛاہ برکاتٕکۍ یِم انوارات، یِم چھِ أسۍ نبی پاک صلی اللہ علیہ وسلم اور صحابہ صٲبن اور الا کہِ یُس اللہ تعالیٰ سۭتۍ جُڑِتھ چھُ آسان، یُس اللہ تعالیٰ سُنٛد مومن صفت انسان چھُ آسان، تہٕ یُتھُے پتہٕ سُہ پننہِ زندگی منٛز چھُ آسان، أسۍ چھِ کُنہِ ساتہٕ وٕچھان سٲنِس ماحولس منٛز چھِ آسان کہِ یعنی یِم سٲنۍ اسلاف گُزرے، ابن تیمیہ علیہ رحمہ چھُ گُزریومُت، یعنی تٔمِس منٛز چھِ عٲلِم تہِ، یِم سکالر چھِ، تِم تہِ چھِ تٕہنٛدِس بارس منٛز یہِ وننس پٮ۪ٹھ مجبوٗر گژھان کہِ کۭژاہ چھِ اللہ تعالیٰ ہن أہنٛزِ عمرِ منٛز برکت عطا کٔرمٕژ کہِ یوٗتاہ چھُ أمۍ لیوٚکھمُت۔ یعنی ییٖژاہ چھِ أمۍ ییٚکیٛاہ، یعنی پرٛٮ۪تھ کانٛہہ یِم تہِ اسلامس خلاف ؤتھۍ، کانٛہہ تہِ فرقہٕ ووٚتھ، اور سُہ چھُنہٕ کانٛہہ فرقہٕ یتھ متعلق نہٕ علامہ ابن تیمیہ علیہ رحمہ قلم تُل کینٛہہ۔ یعنی أزِکۍ سکالر چھِ تتھ پٮ۪ٹھ حٲران گژھان۔ یا اگر یتھ دورس منٛز أسۍ نِمو کہِ سید ابو الحسن علی ندوی، اور اگر أسۍ یتھ دورس منٛز وٕچھو سید مودودی علیہ رحمہ، اگر أسۍ یِہنٛزِ زندگی کُن نظر تراوو، سیوٚد چھُ تران فکرِ کہِ یِمن سۭتۍ چھُ اوسمُت اللہ تعالیٰ سُنٛد فضلِ خاص چھُ اوسمُت یِمن سۭتۍ شٲمِل حال۔ یعنی کۭژاہ چھِ ییٚمہِ اعتبار یِمن مشغولیات ٲسمٕژ، عوٲمی مشغولیات ٲسمٕژ، انفرٲدی مشغولیات ٲسمٕژ، عبادت کہِ اعتبار مشغولیات ٲسمٕژ، باقٕے اُمت کہِ حوالہٕ مشغولیات ٲسمٕژ، اور بیٚیہِ امہِ ورٲے تہِ کوٗتاہ چھُ اُمتس متعلق یِمو کۭژاہ چھُ اُمتس متعلق سوٗنٛچمُت، لیوٚکھمُت امہِ اعتبار۔ اور اگر اتھ گہرٲیی منٛز پرٛٮ۪تھ کانٛہہ انسان، پرٛٮ۪تھ کانٛہہ مسلمان چھُ وسان، تٔمِس چھِ پتہٕ یِم کتھٕ پانے سمجھ یِوان کہِ یِمن سۭتۍ چھُ خاص کر اللہ تعالیٰ سُنٛد خاص برکت اور خاص سُہ مدد اور خاص سُہ فضل شٲمِل حال اوسمُت۔ لہذا امہِ اعتبار یہِ پیوٚو یتھ کُن، یُس یہِ اللہ تعالیٰ فرمان، "تبارک الذی نزل الفرقان"۔ لہذا أسۍ چھِ پرٛٮ۪تھ کُنہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ لمحس منٛز اللہ تعالیٰ سٕنٛدِ امہِ برکتٕکۍ محتاج۔ أسۍ گژھو پرٛٮ۪تھ کُنہِ لمحس منٛز اللہ تعالیٰ ہس یہِ دعا کرٕنۍ، اے رۄبا، سانہِ زندگی منٛز تہِ کر یِہے برکت عطا۔ کُنہِ ساتہٕ چھِ أکِس اِنسان سٕنٛز، مُسلمان سٕنٛز عمر واریاہ طویل آسان، لیکن زندگی منٛز چھُنہٕ حٲصِل کِہیٖنۍ آسان۔ سُہ چھُ پتہٕ یہِ کہِ، سُہ چھُ پتہٕ مرنہٕ وِزِ اَتھٕ مٕران۔ لیکن کینٛہہ چھِ تِم تہِ مومِن صفت آسان، یِمن دُنیاہس منٛز نیرنہٕ وِزِ امہِ خوشی ہٕنٛدۍ انوارات بٕتھِس پٮ۪ٹھ تہِ چھِ نمودار گژھان۔ لہذا امہِ اعتبار چھُ اللہ تعالیٰ فرماوان، "تبارک الذی نزل الفرقان"، بڑٕ بابرکت چھِ سۄ ذات۔ لہذا یہِ ووٚن گۄڈٕنیتھٕے، اتھ تبارکس منٛز چھِ دۄن چیٖزن ہُنٛد اضاف ایٹ اے ٹایم اللہ تعالیٰ کران۔ اتھ منٛز چھُ ہُرٮ۪ر تہِ آسان اور اتھ منٛز چھِ برکت تہِ آسان۔ تہٕ الذی نزل الفرقان، ییٚمۍ اللہ تعالیٰ ہن یہِ فرقان نٲزِل کوٚر۔ فرقان اگر أسۍ قرآنِ پاکس منٛز وٕچھو، فرقان چھُ قرآنِ پاکس تہِ ناو۔ فرقان چھُ قرآنِ پاکس منٛز یوم الفرقانس تہِ آمُت وننہٕ، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن نبی پاک صلی اللہ علیہ وسلمن سۄ کامیٲبی عطا کٔر، یتھ بُنیادس پٮ۪ٹھ تمہِ ساتہٕ اللہ تعالیٰ سُنٛد انکار کرن وٲلۍ یہِ ٲسۍ ونان کہِ یِم تہِ وٕنکیٚس نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ نام لیوا چھِ، یِہُنٛد ناو مٹاوو أسۍ قیامتہٕ کِس صبحس تام۔ لیکن اللہ تعالیٰ ہن کوٚر تتھ دۄہس تہِ ناو یوم الفرقان، یعنی از گوٚو یہِ واضح کہِ قیامتہٕ کِس صبحس تام ہیٚکہِ نہٕ اتھ کٕہٕنۍ تہِ مٹٲیِتھ۔ اور اللہ تعالیٰ چھُ یہِ فرقان قرآنِ پاکس تہِ ناو تھاوان۔ اگر أسۍ عربی ماحولس کُن وٕچھو، عربی کِس ماحولس منٛز ٲسۍ تِم فرقان تتھ سمندر چہِ کنہِ ونان، یۄس سمندرٕچ سۄ بٔڑ چٹان، یہِ یعنی اکھ علامت، اکھ سِمبل ٲس بنان کہِ اگر اتھ سمندرس منٛز کانٛہہ سفر کرِ ہے، تِم ٲسۍ امہِ ذٔریعہٕ یہِ سِمبل ہٮ۪کان یہِ قٲیِم کٔرِتھ کہِ تِمن اوس دوٗرِ تران فِکرِ کہِ أسۍ امہِ سفرٕ کِنۍ کوٚت وٲتۍ۔ یعنی یہِ ٲس بٔڑ بار علامت بنان یہِ کٔنۍ، اور تتھ معاشرس منٛز ٲسۍ اتھ فرقان ونان۔ تِکیازِ یہِ ٲس تِہنٛدِ خٲطرٕ اکھ سُہ نُمایاں سفر بنان، ییٚمہِ سۭتۍ تِمن پانہٕ اوس تران فِکرِ، أسۍ وٲتیا وۄنۍ قریب کِنہٕ أسۍ چھِ دوٗر۔ اور اتھ ٲسۍ فرقان اوے تہِ ونان کہِ اگر اتھ کنہِ سۭتۍ تِم ٹکرایہِ ہن، یہِ ٲس تیٖژاہ مضبوٗط کٔنۍ آسان، یتھ نایہِ پٮ۪ٹھ تِم، یتھ سمندری جہازس پٮ۪ٹھ تِم سوار آسہِ ہن، یۄس یہِ ناو، یُس یہِ سمندری جہاز، اگر سُہ اتھ سۭتۍ ٹکرایہِ ہے، سُہ سمندری جہاز تہِ گژھِ ہے پاش پاش، ناو تہِ گژھِ ہے پاش پاش، اور یِم اتھ منٛز سوار تہِ چھِ، تِہنٛز زندگی تہِ روزِ ہے نہٕ بقایا کینٛہہ۔ تِمن پٮ۪ٹھ تہِ گژھِ ہے موت سوار۔ لہذا تمہِ ماحول اعتبار کوٚر قرآنِ پاکن، اللہ تعالیٰ ہن کوٚر یہِ ناو قرآنِ پاکس تہِ، اور قرآنِ پاکن تھوٚو امِچ یہِ سِمبل برقرار۔ یعنی یہِ چھُ امی اعتبار سُہ اکھ بوٚڑ بار ژونٛگ، سُہ اکھ بوٚڑ بار سُہ چراغ، سُہ اکھ بوٚڑ بار سُہ آفتاب، یُس دوٗرے انسٲنیتس اجتماعی صورتس منٛز اور انفرادی صورتس منٛز دوٗرے چھُ ونان کہِ چٲنۍ وتھ کپٲرۍ چھِ۔ ژٕ چھُکھا گاشس کُن پکان کِنہٕ ژٕ چھُکھ انہِ گٔٹِس کُن پکان؟ اور یُس انسٲنیتس بحیثیت انفرادیت اور بحیثیت اجتماعیت دوٗرے چھُ ونان، اگر ژٕ یہِ قرآنِ پاک کٮ۪ن تعلیٖماتن سۭتۍ ٹکریوکھ، یاد تھاو، یعنی سمندر چہِ کنہِ منٛز گوٚوُے ژےٚ زُوٕے یوت ختم، لیکن ییٚتہِ گژھی نہٕ زُو ختم کینٛہہ، ییٚتہِ گژھی ایمان ختم۔ یُس ایمان چھُے، سُہ چھُے زُو کھۄتہٕ واریاہ زیادٕ قۭمتی۔ لہذا امہِ اعتبار چھُ اللہ تعالیٰ یتھ ونان کہِ نزل الفرقان علی عبدہ، یُس اللہ تعالیٰ ہن پننِس بندس پٮ۪ٹھ نٲزِل کوٚر۔ اگر أسۍ یہِ صفت وٕچھو کہِ یعنی اللہ تعالیٰ چھُ بار بار نبی پاک صلی اللہ علیہ وسلمن متعلق ونان عبدہ۔ تہٕ ییٚتھس أسۍ کلمات یاد چھِ کران، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ، گۄڈٕنیتھ چھُ عبد لفظ۔ یعنی نبی پاک صلی اللہ علیہ وسلم چھُ گۄڈٕنیتھ اللہ تعالیٰ سٕنٛدۍ بندٕ، بندگی ہٕنٛز صفت کٔر اللہ تعالیٰ ہن بیان۔ یُتھُے گۄڈٕنیتھ نبی پاک صلی اللہ علیہ وسلمن منٛز بحیثیت عبدیت کامل ٲس یِوان لبنہٕ، تیٚلہِ کوٚر اللہ تعالیٰ ہن تِمن متعلق رسولُک انتخاب۔ یُتھُے تِمن منٛز عبدیت کامل ٲس یِوان لبنہٕ۔ اتھ بُنیادس پٮ۪ٹھ چھُ اللہ تعالیٰ فرمان، علی عبدہ۔ یعنی یہِ، اتتھس چھُ یہِ تران فکرِ کہِ ییٚمِس منٛز ییٖژاہ عبدیت آسہِ، یُس یوٗتاہ رۄبہٕ سُنٛد یوٗتاہ غلام آسہِ، اللہ تعالیٰ چھُ تٔمِس تیوٗتاہ نوازان۔ لیکن سون مسلہٕ کیٛاہ چھُ؟ أسۍ چھِ غلام سمجھان، أسۍ چھِ پننہِ اعتبار غلام سمجھان تٔمِس، یعنی یُس آفسس منٛز ڈُوان آسہِ۔ أسۍ چھِ غلام سمجھان تٔمِس یُس ییٚکہِ وتہِ پٮ۪ٹھ نالہِ صاف آسہِ کران۔ أسۍ چھِ چپرٲسۍ تٔمِسٕے سمجھان۔ لیکن أسۍ چھِنہٕ ییٚمہِ لیولہِ سمجھان کینٛہہ کہِ یعنی أسۍ تہِ چھِ چپرٲسۍ یتھ کائناتس منٛز کٲنٛسہِ۔ اگر أسۍ ییٚمہِ اعتبار یہِ سمجھہو کہِ أسۍ تہِ چھِ یتھ کائناتس منٛز کٲنٛسہِ ہٕنٛدۍ چپرٲسۍ، اسہِ پزِ نہٕ کُنہِ ساتہٕ پنُن کلہٕ کبرٕ کِس اور ایگو کِس اندازس منٛز تھوٚد تُلُن کینٛہہ، تیٚلہِ آسن سانہِ زندگی ہٕنٛدۍ مسٲیل اور تیٚلہِ آسن تِم بدلٕے۔ تیٚلہِ آسہِ ہا نہٕ سانہِ زندگی منٛز انانیت یِوان لبنہٕ کینٛہہ۔ تیٚلہِ آسہِ ہا نہٕ ییٚتہِ سانہِ زندگی منٛز آسہِ ہا نہٕ پارٹی بٲزی کینٛہہ۔ اور أسۍ کرہو نہٕ أکِس بیٚیِس پٮ۪ٹھ کرہو نہٕ أسۍ حملہٕ کینٛہہ۔ اور أسۍ گژھہو ایمان کِس بُنیادس پٮ۪ٹھ أکِس بیٚیِس قریب۔ لہذا امہِ اعتبار چھُ اللہ تعالیٰ یہِ خاص نبی پاک صلی اللہ علیہ وسلمن متعلق صفت بیان کران، علی عبدہ لیکون للعالمین نذیرا، تاکہ نبی پاک صلی اللہ علیہ وسلم بنن تمام عالمن خٲطرٕ بحیثیت خبردار کرن وٲلۍ اور بحیثیت کھوژناون وٲلۍ۔ اور یِہے ذمہ دٲری چھِ نبی پاک صلی اللہ علیہ وسلمن پتہٕ پرٛٮ۪تھ کٲنٛسہِ اُمتیَس پٮ۪ٹھ، انفرٲدی سطحس پٮ۪ٹھ تہٕ اور اجتمٲعی سطحس پٮ۪ٹھ۔ لہذا اسہِ پزِ ییٚمہِ اعتبار، ییٚمہِ آیہِ مبارکہٕ کہِ اعتبار وٕچھُن کہِ اسہِ چھا کُنہِ اعتبار یِم صفات یِوان سانہِ زندگی منٛز لبنہٕ، بحیثیت انفرٲدی سطحس پٮ۪ٹھ اور بحیثیت اجتمٲعی سطحس پٮ۪ٹھ۔ اگر أسۍ اجتمٲعی سطحس پٮ۪ٹھ کُنہِ جماعتس سۭتۍ ییٚکہِ جُڑِتھ چھِ، کیٛاہ جمٲعتی سطحس پٮ۪ٹھ چھا اسہِ منٛز تِم صفات یِوان لبنہٕ یِم قرآنِ پاکن بیان چھِ کٔرمٕتۍ؟ لہذا اگر أسۍ کم و بیش ییٚکہِ یِمن کُن، یِمن صفاتن کُن نظر چھِ تراوان، تتہِ چھُ، اگر أسۍ انفرٲدی سطحس پٮ۪ٹھ نظر تراوو اور انفرٲدی سطحس پٮ۪ٹھ للہ فی اللہ پننٮ۪ن جماعتن کُن نظر تراوو، تتہِ چھُ خٲلی یِوان لبنہٕ۔ اور تتہِ چھُ بالکل خٲلی یِوان لبنہٕ اور ریا چھُ یِوان لبنہٕ، باقٕے چیٖز چھِ یِوان لبنہٕ۔ اور اللہ تعالیٰ سُنٛد ناو چھُ یِوان لبنہٕ کینٛہہ۔ تہٕ یِہوٚے اوس ابراہیم علیہ الصلوۃ والسلام، یِم دۄہ چھِ، یعنی عظیٖم دۄہ، ان صلاتی و نسکی و محیای و مماتی، یِہوٚے اوس ابراہیم علیہ الصلوۃ والسلامن ہُنٛد درس۔ تہٕ پتہٕ چھُ ابراہیم علیہ الصلوۃ والسلام، یُس قرآنِ پاک ییٚتھس بیٛاکھ آیت چھُ بیان کران، الذی لہ ملک السماوات والارض، یہِ چھِ سۄ ذات ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز آسمانن ہٕنٛز بادشاہت چھِ، زٔمیٖنن ہٕنٛز بادشاہت چھِ۔ یعنی اللہ تعالیٰ بیان کران، انسان سٕنٛز چھنہٕ کتھے، ییٚمِس انسان سٕنٛز عمر محدوٗد چھِ، قد محدوٗد چھُ اور کمزور چھُ یہِ انسان، أمِس چھُ تھۄکہِ پٮ۪ٹھ رُکن گژھان اور یہِ چھُ تھۄکہِ پٮ۪ٹھ ییٚکہِ مران۔ اور فِکرے چھُنہٕ تران کہِ کالہٕ چھُ یہِ زِندٕ آسان، صُبحس چھُ اُہُنٛد جنازٕ آسان ووٚتھمُت۔ دُنیا چھُ تَمہِ ساتہٕ حیران گژھان کہِ اُہُنٛد موت کِتھ کٔنۍ گوٚو واقع۔ تہٕ اللہ تعالیٰ چھُ یَتھ آیہِ مُبارکَس منٛز فِکرِ تاران کہِ یہِ چھِ سۄ ذات ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز آسمانن تہٕ زٔمیٖنن ہٕنٛز بادشاہت چھِ، أمِس انسان سٕنٛز چھَنہٕ کتھٕے۔ لہذا أمِس اِنسانَس پَزِ اِنٹرنل لیولہِ پٮ۪ٹھ اور ایکسٹرنل لیولہِ پٮ۪ٹھ نظر ترٛاوٕنۍ کہِ میٲنۍ یِم رسم و راہ چھِ، تِم کٔمِس سۭتۍ چھِ؟ بہٕ تہِ ما چھُس أکِس صنم قداہ بنیومُت یَتھ کائناتَس منٛز؟ تہٕ یَتھ بارَس منٛز قرآنِ پاکٕکۍ آیات چھِ بٔرِتھ۔ اور یَتھ بارَس منٛز اقبال علیہ رحمہ چھُ واریاہ تِم اشعار بیان کران، تہٕ مختلف اشعار چھِ تہنٛدۍ، جو میں سر بسجدہ ہوا کبھی تو زمیں سے آنے لگی صدا، تیرا دل تو ہے صنم آشنا، تجھے کیا ملے گا نماز میں۔ یعنی یِم چھِ مختلف اشعار تہِ یِم اقبال علیہ رحمہ چھُ بیان کران۔ پتہٕ چھُ اللہ تعالیٰ فرمان، ولم یتخذ ولدا، أمۍ اللہ تعالیٰ ہن بنوو نہٕ پانس خٲطرٕ کٕہٕنۍ تہِ لڑکہٕ۔ ولم یکن لہ شریک، اور أمِس چھُنہٕ کٕہٕنۍ تہِ شریٖک بادشاہتس منٛز۔ تہٕ اگر أسۍ یہِ آیہِ مُبارک سمجھو، آیہِ مُبارک ہٮ۪کو أسۍ ییٚکہِ ویٚچھِ مِثالہِ سۭتۍ یِتھ کٔنۍ سمجھِتھ کہِ اولاد سٕنٛز ضروٗرت چھِ تٔمِس پٮ۪وان ییٚمِس کمزوری آسہِ۔ مٲلِس کیٛازِ چھِ اولاد سٕنٛز ضروٗرت پٮ۪وان؟ تِکیٛازِ أمِس چھُ باسان پتہٕ بُجرُک سہارا چھُ مےٚ یِہوٚے اولاد، یُس مےٚ بُجرس منٛز بکار یی، یُس مےٚ ڈوٚکھ لگہِ، یُس مےٚ تھوٚد تُلہِ، یُس مےٚ فاینانشلی سپورٹ بنہِ۔ لہذا اللہ تعالیٰ ہس چھنہٕ یہِ ضروٗرتھٕے۔ اور اولادس چھِ مٲلۍ سٕنٛز ضروٗرت پٮ۪وان، لہذا اللہ تعالیٰ چھُ یِمو دۄنوَیو کمزوریو نِش چھُ اللہ تعالیٰ دوٗر۔ لہذا یُتھُے اللہ تعالیٰ یِمو دۄنوَیی کمزوریو نِش دوٗر چھُ، لہذا أسۍ ہٮ۪کو بالکل یہِ سمجھِتھ کہِ یُس اللہ تعالیٰ فرمان، ولم یتخذ ولدا، لہذا اللہ تعالیٰ ہن چھُنہٕ پننہِ خٲطرٕ اولادٕے بنوومُت، أمِس اللہ تعالیٰ ہس چھنہٕ اَمِچ کانٛہہ ضروٗرتھٕے۔ اور اللہ تعالیٰ فرمان، ولم یکن لہ شریک فی الملک، اور اللہ تعالیٰ ہس چھُنہٕ بادشاہتس منٛز کٕہٕنۍ تہِ شریٖک۔ یعنی یہِ چھُ قرآنِ پاکس منٛز اللہ تعالیٰ مختلف آیہِ مُبارکن منٛز بیان کران کہِ ییٚمہِ ساتہٕ یہِ زٔمیٖن تہٕ آسمان پٲدٕ آو کرنہٕ، مےٚ بنوو یہِ پانے، کٕہٕنۍ تہِ اوس نہٕ شریٖک۔ ؤنِو یِمن، یِمن ہٕنٛز تُہۍ عبادت چھِو کران، تِمن پرٛژھِو تِہنٛز کانٛہہ پارٹنرشپ چھا اتھ منٛز۔ یہِ ٲس عربہٕ کٮ۪ن تہِ پاے کہِ اتھ منٛز چھنہٕ کٕہٕنۍ تہِ پارٹنرشپ۔ لہذا پتہٕ چھُ اللہ تعالیٰ فرمان، وخلق کل شیء، اللہ تعالیٰ ہن بنوو پرٛٮ۪تھ کانٛہہ چیٖز۔ یعنی اللہ تعالیٰ ہن بنوو نہٕ اِنسانٕے یوت کینٛہہ، جِنٕے یوت بنوو نہٕ اللہ تعالیٰ ہن کینٛہہ، بلکہِ اللہ تعالیٰ ہن بنوو پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس یتھ کائناتس منٛز یِوان لبنہٕ اور یُس نہٕ أسۍ یتھ کائناتس منٛز پننیو أچھو سۭتۍ چھِ وٕچھِتھ ہٮ۪کان کینٛہہ۔ تِکیٛازِ واریاہ تِم چیٖز چھِ، واریاہ تِم پوشیٖدٕ مخلوٗقات چھِ، یِم نہٕ أسۍ یتھ کائناتس منٛز پننیو أچھو سۭتۍ وٕچھِتھ چھِ ہٮ۪کان کینٛہہ۔ تتھ منٛز تہِ چھُ اللہ تعالیٰ سُنٛد رحم تہٕ کرم۔ تِکیٛازِ اگر تِم چیٖز اَسہِ سانٮ۪ن نظرن برونٛہہ کنہِ ییٖہن، شاید کہِ أسۍ ہٮ۪کہو نہٕ، سون دِل ہیٚکہِ ہا نہٕ سُہ برداشت کٔرِتھ کینٛہہ۔ تتھ منٛز تہِ چھُ اللہ تعالیٰ سُنٛد رحم تہٕ کرم۔ یہِ چھِ أسۍ تاپس منٛز وٕچھان کہِ یعنی یِم یتھ تاپس منٛز سرف نموٗدار چھِ گژھان، اکثرن ہٕنٛز حالت چھِ خراب گژھان، اور پتہٕ چھِ تِمن ایکسپرٹن فون یِوان کرنہٕ، یِم امِکۍ مٲہِر چھِ آسان، اور تِم چھِ پتہٕ تِمن رٹان۔ اگر امہِ اعتبار آسہِ ہا اللہ تعالیٰ سُنٛد کہِ اگر یِم چیٖز عام آسن اور پتہٕ تِم چیٖز عام آسن یِم نہٕ سانہِ أچھ برداشت کرِہن کینٛہہ، أسۍ ہٮ۪کو پتہٕ پانے وٕچھِتھ کہِ سٲنۍ زندگی کۭژاہ اجیرن بنہِ۔ تہٕ پتہٕ چھُ اللہ تعالیٰ فرماوان کہِ فقدرہ تقدیرا، امی اللہ تعالیٰ ہن کوٚر تقدیٖر تہِ مقرر۔ اتھ ہٮ۪کو زٕ ترجمہٕ کٔرِتھ، امی اللہ تعالیٰ ہن کوٚر انداز تہِ، یعنی یُس أمۍ اللہ تعالیٰ ہن کوٚر انداز مقرر، سُہ چھُ بالکل تی۔ انسان سُنٛد سٹرکچر ییٚمہِ آیہِ پزِ آسُن، سُہ چھُ تمے آیہِ بالکل ٹھیٖک۔ قیامتہٕ کِس صبحس تام ہیٚکہِ نہٕ کٕہٕنۍ تہِ اتھ بارس منٛز نۄقطہ چینی کٔرِتھ۔ اور اگر کانٛہہ کرِ، سُہ آسہِ تٔمِس پنٕنۍ جہالت، سُہ وتہِ پتہٕ پننہِ جہالتس پٮ۪ٹھ پانے۔ اور ییٚمہِ آیہِ انسان اللہ تعالیٰ ہن چھُ بنومُت، یعنی نس ییٚتھس پزِ آسٕنۍ، ٲس ییٚتھس پزِ آسُن، أچھ ییٚتھس پزِ آسٕنۍ، یعنی سُہ چھُ بالکل تتھی، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ ہیٚکہِ نہٕ اتھ منٛز کمی بیشی ٲسِتھ۔ أسۍ ہٮ۪کو غور کٔرِتھ کہِ یہِ ٲس چھُ ییٚتھس، اگر یہِ ٲس پٔتۍ کِنۍ آسہِ ہا، اَسہِ اوس یہِ چیٖز گۄڈٕ أچھن ییٚتھس ہاوُن، پتہٕ اوس نستہِ نِش نیُن، سُہ ہیٚیہِ ہا امہِ اعتبار مُشُک، اتھ ما چھُ کانٛہہ، یعنی تِژھ کانٛہہ بدبوٗ ما چھِ اتھ؟ اور پتہٕ اوس یوٚتتھس نیُن۔ اگر أچھ آسن پٔتۍ کِنۍ، یہِ اوس گۄڈٕ یوٚتتھس نیُن، یہِ اوس أچھن ہاوُن۔ یہِ چھِ اللہ تعالیٰ سٕنٛز کامل قۄدرت، کامل تقدیٖر۔ اور بیٚیہِ چھُ فقدرہ تقدیرا، دوٚیِم امیُک معنی یُس یہِ تقدیٖر چھُ، یہِ بناون وول تہِ چھُ سُے۔ یہِ تقدیٖر بناونُک طاقت چھُنہٕ دُنیاہس منٛز کٲنٛسے۔ یہِ تقدیٖر چھُ صرف اللہ تعالیٰ سٕنٛدِس دستِ قۄدرتس منٛز۔ لہذا یِمنٕے آیہِ مبارکن منٛز کرو أسۍ اکتفا، تہٕ یِم چھِ یِم ییٚمِکۍ ابتدٲیی آیات مبارکہ أسۍ تلاوت کٔرۍ، اور یِمٕے کرِ اَسہِ ییٚکیٛاہ آز سمجھنٕچ کوٗشِش۔ باقٕے چھُ یِہوٚے کہِ یِم اَسہِ یہِ توحیٖدُک درس چھِ ہیٚچھناوان اور سمجھاوان، یِمن نِش اَسہِ یہِ سمجھمُت چھُ، تِم چھِ دۄہ کھۄتہٕ دۄہ أسۍ وٕچھان کہِ تِم چھِ ییٚمہِ دُنیا نیران۔ اور اَمے سلسلٕکۍ اکھ مُدرِس، یِم قرآنِ پاکٕکۍ مُدرِس تہِ ٲسۍ، شیخ غلام حسن، تِم تہِ درٛاے راتھ ییٚمہِ دُنیا درٛاے تِم، تِمو تہِ ترٛٲے یِمٕے دروٗس ترٛٲیِکھ، یِمٕے نقوٗش ترٛٲیِکھ۔ بلکہِ اگر أسۍ تِہنٛدِس بارس منٛز وٕچھو کہِ تِم ٲسۍ قرآنِ پاکٕکۍ تہِ اُستاد، تِم ٲسۍ روحٲنیتٕکۍ تہِ اُستاد، اور تِم ٲسۍ پرٛٮ۪تھ، یعنی واریاہ علوٗمن ہٕنٛدۍ ٲسۍ تِم اُستاد۔ تہٕ یعنی یِم تِم دُنیاہَس منٛز درٛاے تہٕ تِہنٛدِ نیرنہٕ سۭتۍ گوٚو اکھ بوٚڑ بار خلا پٲدٕ۔ لہذا أسۍ ہٮ۪کو اللہ تعالیٰ ہَس یی دُعا کٔرِتھ کہِ یُس یہِ بوٚڑ بار خلا گوٚو پٲدٕ، اللہ تعالیٰ کٔرِن اَمیُک بہتریٖن نعم البدل عطا، اور یِہٕنٛز تِم خدمات چھِ، تِہٕنٛز خدمات کٔرِن اللہ تعالیٰ پننِس بارگاہَس منٛز قبوٗل، اور یِم تِم نقوٗش ترٛٲے اور یِم تِمو تربیتٕکۍ اور سادگی ہٕنٛدۍ اور اخلاصٕکۍ نقوٗش ترٛٲے، تِمن پٮ۪ٹھ دِیِن عمل کرنُک اَسہِ توفیٖق، اور تِمن پٮ۪ٹھ دِیِن اَسہِ ماے محبت سان جُڑنُک توفیٖق، اور تِمن پٮ۪ٹھ دِیِن اَسہِ ماے محبت سان پوٗرٕ زندگی عمل کرنُک توفیٖق۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم لقلوبنا ضياء ولأبصارنا جلاء ولأسقامنا دواء وعن النار مخلصا وعن النار مخلصا. اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام. اللهم أهله علينا بالأمن والإيمان والإسلام والسلامة والإسلام. اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم إنا نسألك الصحة والعافية. اللهم إنا نسألك العفو والعافية. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات. وصلى الله تعالى على خير.